السلام علیکم، اُمید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ یَتھ ویٖڈیوَس منٛز چھِ اَسہِ اَکھ اہم کَتھ کَرٕنۍ۔ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل چھو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، یُتھُے گرم چھُ تیزان تہٕ کشمیٖر کٮ۪ن اکثر جاین منٛز چھِ یِوان سرف وٕچھنہٕ پتہٕ امہِ گرمہٕ کہِ وجہ سۭتۍ۔ پتہٕ چھِ أسۍ وایلڈ لایف ڈپارٹمنٹس سۭتۍ کنٹیکٹ کران، تِم چھِ پراپر سیفٹی گیئرز کران استعمال تہٕ کران چھِ یِمن سرفن ہُنٛد ریسکیو۔ وۄنۍ چھِ سٲنِس دٮ۪ماغس منٛز تہِ اکھ سونٛچ بنیمٕژ، یِم زن کشمیٖرس منٛز سرف چھِ، یِمن منٛز چھِنہٕ زہر آسان کینٛہہ۔ وۄنۍ اگر کُنہِ جایہِ سرف کُنہِ جایہِ نظرِ تہِ چھُ گژھان، اکثر چھِ أسۍ وٕچھان وۄنۍ کہِ یِم زن سٲنۍ جوان چھِ، تِم چھِ پانے یِمن سرفن ریسکیو کران، کٕہٕنۍ تہِ سیفٹی گیئر استعمال کرنہٕ بغٲر۔ مگر دوستو، کشمیٖرس منٛز چھُ آز اکھ سُہ واقعہ گوٚمُت، یتھ منٛز أکِس 14 ؤرِس بچس چھِ سرفن ٹوٚپ دِژمٕژ۔ یہِ واقعہ چھُ سرینگرٕ کِس کُرسو راج باغ علاقس منٛز پیش آمُت تہٕ اتی چھِ أمِس پننِسٕے آنگنس منٛز سرفن ٹوٚپ دِژمٕژ۔ امہِ پتہٕ چھُ یہِ جلدی آمُت ہاسپٹل واتناونہٕ، تتہِ چھُ أمِس اینٹی وینم انجیکشن آمُت کرنہٕ۔ فی الحال چھُ وننہٕ یِوان أمِس بچہٕ سٕنٛز کنڈِشن چھِ وۄنۍ سٹیبل۔ مگر یہِ ویٖڈیو چھُ تِمن سارنٕے جوانن ہٕنٛدِ خٲطرٕ واریاہ امپارٹنٹ، یِم زن سرف وٕچھتھٕے چھِ پانے أمِس ریسکیو لاگان کرُن، کانٛہہ تہِ سیفٹی گیئر استعمال کرنہٕ بغٲر۔ پنُن زُو چھِ ترٛاوان خطرس منٛز۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام تام۔ ویٖڈیوَس مُتعلِق کیٛاہ چھِ تُہٕنٛز راے، سُہ ؤنۍزیو تُہۍ اَسہِ کومنٹَن منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔